روٗد انتظارس، کر یی یہِ شخص مکہ منٛز نیٖرِتھ، یہِ تہِ کرون عذابس گرفتار۔ دوٚیِم عذاب اوس اتھ قومس، ییٚلہِ یِم سٲری ختم گٔے، پتہٕ آو جبریٖل، تٔمۍ تُل پننٮ۪ن پکھن پٮ۪ٹھ یہِ قوم ژکہِ پٮ۪ٹھے۔ زٔمیٖن ٹُکرٕ ہٮ۪تھ تُلُن تھوٚد پننٮ۪ن پرن پٮ۪ٹھ، آسمانس تام واتنووُن، پتہٕ پھِرُن دُبہٕ۔ ییٚمہِ حیا سۭتۍ یِم چیٖز مُمکِن۔ یوٚت کال قوم چھِ حیادار، تیوٗت کال چھِ قوم کامیاب۔ ییٚمہِ دۄہ قوم ترٛایہِ حیا کرُن، ییٚمہِ دۄہ قوم ترٛایہِ حیا کرُن، تَمہِ دۄہ مۄکلہِ قومٕچ سٲرٕے سٹیٹس گژھِ ختم۔ حتیٰ کہ أکِس حدیث منٛز فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرماو، ییٚمہِ قومچہِ خاتوٗن وۄنہِ دار پلو لاگن۔ اللہ اکبر کبیرا۔ میانیو عزیزو، بیان چھُ کران محمد رسول اللہ، ییٚمہِ قومچہِ خاتوٗن وۄنہِ دار پلو لاگن، وۄنہِ دار جامہٕ لاگن، ییٚمہِ وتہِ پکن، ژھۄنہِ راے آسہِ تِہنٛدٮ۪ن پلون گژھان۔ فرماوان، اگر تمہِ قومٕکۍ بٔڑۍ بٔڑۍ زٲہِد عالم تہِ آسن، تِم کرن دعا، مگر تِہُنٛد دعا گژھِ نہٕ قبوٗل۔ استغفر اللہ۔ کیازِ قومس منٛز چھِ بُرٲیی عام۔ میانیو عزیزو، اتھ پٮ۪ٹھ چھُ مےٚ اکھ مختصر واقعہ پٮ۪وان یاد۔ فرماوان، ییٚمہِ تیٚلہِ قومِ لوٗط، ییٚلہِ أتھۍ بے حیٲیی منٛز مبتلا گوٚو، قومِ لوٗط، یتھ منٛز زٕ بُرٲیی یِم زیادٕ قرآنن بیان کرِ۔ گۄڈٕنِچ بُرٲیی، یِم ٲسۍ جٲدگٔری کران۔ کتھ قومس منٛز؟ قومِ لوٗطس منٛز ٲس زٕ بُرٲیی، یِمن بُرٲیی ہٕنٛدِ سبب اللہ تعالیٰ ہن قومٕے کوٚر نیست نابوٗد، امہِ آیہِ کوٚرُن نیست نابوٗد، سنگِ باران گوٚو، جہنمس منٛز آیہِ کنہِ تاونہٕ، تِمے گٔے روٗدٕ بدلہٕ نٲزِل۔ ییٚمِس کٔنۍ ٲس پٮ۪وان یتھ وجوٗدس پٮ۪ٹھ، تٔمِس ٲس آر پار گژھان تہٕ سُہ اوس امے سۭتۍ ہلاک گژھان۔ ییٚلہِ بُرٲیی بڑے، کم زٕ بُرٲیی؟ زٕ بُرٲیی کٔر قرآنن وضاحت سان بیان۔ فرمان، اکھ بُرٲیی ٲس اتھ قومس اندر، یِم ٲسۍ جٲدۍ کران اکھ أکِس۔ کیٛاہ ٲسۍ کران؟ جواب دِیِو سٲری، کیٛاہ ٲسۍ کران؟ جٲدۍ اوس کران یہِ قومِ لوٗطٕکۍ یِم رٲہِب، یِم ٲسۍ جٲدۍ گٔری کران۔ یتھ قومس منٛز چھا جٲدۍ گٔری گژھان؟ گژھان چھا؟ گژھان چھا؟ جٲدۍ گٔری چھا گژھان؟ کرناون وٲلۍ تہِ مُسلمان، کرن وٲلۍ تہِ مُسلمان، یِم جودٕ تعویٖذ لیکھن وٲلۍ تہِ مُسلمان، اور یِم جودٕ تعویٖذ لیکھناون وٲلۍ تہِ مُسلمان۔ لیکھناون کٔمِس؟ مول کرن اولادس۔ اللہ، مول کرن اولادس، اولاد کرن مٲلِس، موج کرن کورِ، کوٗر کرن ماجہِ۔ وۄپرن نہٕ، وۄپرن نہٕ کینٛہہ۔ ہمساے ہمسایس، رشتہ دار رشتہ دارس۔ اللہ اکبر کبیرا۔ فرمان، دوٚیِم بُرٲیی ٲس اتھ قومس اندر، یِم ٲسۍ مرد کران مردن سۭتۍ ناجٲیز۔ استغفر اللہ۔ لواطت چھِس توے ونان، لواطت۔ یہِ چھُ امے لفظہٕ منٛز آمُت، کیازِ قومِ لوٗطس منٛز ٲس یہِ بُرٲیی۔ لواطت ٲس اتھ منٛز زیادٕ، یعنی اکھ گوٚو مرد کرِ غیر محرم زنہِ سۭتۍ بے حیٲیی، مگر یِم ٲسۍ مرد کران مردن سۭتۍ بے حیٲیی۔ مگر ییٚلہِ وۄنۍ قومس پٮ۪ٹھ غضبناک چھُ گژھان ذات ذوالجلال حضرت اللہ جل شانہ، حتیٰ کہ یوٗتاہ گِرِ، یِمن ما آو بوزنُے؟ کیازِ أمِس چھُنہ، أمِس یہِ بے حیا شخص بنان چھُ، بد کردار شخص بنان، أمِس چھُنہ یہِ عقلہِ ہُنٛد یہِ توازُنٕے ختم گژھان۔ أمِس چھُنہٕ پتہٕ پنُن تہٕ وۄپر بوزنہٕ یِوان، أمِس چھُنہٕ پتہٕ صالحیٖن تہٕ نیک بوزنہٕ یِوان، شعوٗرٕے چھُ أمِس ختم گژھان۔ بہرحال میانیو عزیزو، فرماوان ییٚلہِ قومس پٮ۪ٹھ غضبناک چھُ رب گژھان، اللہ تعالیٰ چھُ فرشتن کران حکم، ترٲیِو سا یِم کنہِ پھٔلۍ، ترٲیِو جہنمس اندر۔ ییٚلہِ جہنمس منٛز کنہِ پھٔلۍ تاونہٕ آے، یِم آے روٗدٕ بدلہٕ نٲزِل کرنہٕ اتھ قومِ لوٗطس پٮ۪ٹھ۔ دپان، ییٚمِس انسانس یہِ کنہِ پھوٚل لگان اوس، اتھ اوس گۄڈے آمُت ناو لیکھنہٕ۔ یعنی یہِ کنہِ پھوٚل کٔمِس انسان سٕنٛدِ خٲطرٕ؟ یہِ کنہِ پھوٚل کٔمِس انسان سٕنٛدِ، یعنی یہِ بنہِ، اتھ بنے گوٗلۍ۔ کیٛاہ بنے؟ گوٗلۍ چھُنہ انسان سٕنٛدِ وجوٗدس آر پار گژھان۔ یِتھے پٲٹھۍ ٲسۍ جہنمس منٛز ترٛوومُت یہِ کنہِ پھوٚل، ییٚمِس انسانس پٮ۪ٹھ پٮ۪وان اوس، تٔمِس اوس یہِ آر پار۔ فرماوان، مگر یِمنٕے دۄہن چھُ امہِ قومُک اکھ سوداگر گوٚمُت مکہ معظمہ۔ امہِ قومُک اکھ شخص چھُ گوٚمُت مکہ معظمہ۔ یپٲرۍ گوٚو قومس پٮ۪ٹھ عذاب نٲزِل۔ فرماوان، مگر یہِ یہِ شخص گوٚو نہٕ ہلاک مکہ معظمس اندر کینٛہہ، کیازِ مکہ چھُ امنُک شہر۔ ومن دخلہ کان آمنا، یُس اتھ مکس تہٕ مدینس منٛز دٲخل گوٚو، سُہ گوٚو امنس منٛز دٲخل۔ اتہِ نہٕ عذاب، اتہِ نہٕ عذاب کینٛہہ۔ مگر فرماوان، ییٚلہِ وۄنۍ یہِ قوم گوٚو تباہ تہٕ برباد، نیست نابود گوٚو، فرماوان، امہِ پتہٕ گٔے کینٛہہ دۄہ، ییٚلہِ یہِ شخص امہِ حرمہٕ منٛز واپس درٛاو، اُہُنٛد کنہِ پھوٚل اوس ہوہس منٛز روٗزمُت۔ اُہُنٛد ناو یُس کنہِ پھوٚل ووٚتھمُت اوس، یہِ کتہِ اوس روٗدمُت؟ ہوہس منٛز۔ ییٚلہِ یہِ مکہٕ نٮ۪بر درٛاو، یہِ کنہِ پھوٚل ووٚتھ تہٕ أمِس پٮ۪ٹھ لوٚگ تہٕ یہِ تہِ گوٚو ختم۔ یعنی مقصد چھُ مےٚ یہِ، قطعاً چھُنہٕ رب یژھان یتھ قومس منٛز بُرٲیی گٔے، تتھ قومس چھُ نیست نابود کران ذات ذوالجلال حضرت اللہ۔ نتہٕ یہِ شخص مکس منٛز اوس، ولہٕ دپیو، ولہٕ سُہ اوس نہٕ وٕنکیٚنس کینٛہہ، ولہٕ سُہ بچو، نہ، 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 تٔمۍ سُنٛد عذاب روٗد تیار، سُہ روٗد انتظارس، کر یی یہِ شخص مکہٕ منٛز نیٖرِتھ، یہِ تہِ کرون عذابس گرفتار۔ دوٚیِم عذاب اوس اتھ قومس، ییٚلہِ یِم سٲری ختم گٔے، پتہٕ آو جبریٖل، تٔمۍ تُل پننٮ۪ن پکھن پٮ۪ٹھ یہِ قوم ژکہِ پٮ۪ٹھے۔ زٔمیٖن ٹُکرٕ ہٮ۪تھ تُلُن تھوٚد پننٮ۪ن پرن پٮ۪ٹھ، آسمانس تام واتنووُن، پتہٕ پھِرُن ڈُبہٕ۔ استغفر اللہ۔ تہٕ الغرض میانیو عزیزو، میانیو عزیزو، توے یۄس یہِ بے حیٲیی بد کردٲری چھِ، یہِ چھِ جنم لبان تیٚلہِ، ییٚلہِ اکھ انسان بے حیا بنان چھُ۔ یوٚت کال حیا چھُ قٲیِم، تیوٚت کال چھُ عصمت قٲیِم، تیوٚت کال چھُ عزت قٲیِم، تیوٚت کال چھُ ایمان قٲیِم۔ مگر ییٚلہِ اکھ انسان بے حیا بنیو، وۄنۍ ہیٚکہِ نہٕ یہِ دعویٰ کٔرِتھ، میں مومن ہوں۔ کِتھ پٲٹھۍ ہیٚکہِ مومن ٲسِتھ؟ مومنہٕ سُنٛد شعار چھُ، أمِس گژھن تِم سارے لنجہِ آسنہِ حٲصِل، یہِ گژھِ تِمن تمام لنجن پٮ۪ٹھ قٲیِم تہٕ دٲیِم آسُن، یِم اسلام چہِ لنجہِ چھُ قرار دِوان محمد صلی اللہ علیہ وسلم۔ بہرحال میانیو عزیزو۔